اسلام علیکم ورحمۃ اللہ وبرکاتہ دوستو مے چھ امید کہ تہ سری ٹھیک پٹھ اصل پٹھ اسو وریہ خیریو عافیت سان اسو دوستو وکینہ چھ اکھ دکھت خبر ایم یس بارہمولہ خوش باغ علاقہ پٹھ چھ ایم کہ ات چھ اکھ لکٹ بچ اکھ یم سنز موت واقعہ چھ گمہ دوستو سہ کتھ کان چھ گمز وننہ چھ ایم کہ ات چھ اسمہ اکھ گھر مکانس اند دیوار دیوان تمو چھ اسمہ اکھ گیٹ اکھ تھوم اکس دیوارس ات کھڑا مگر سہ گیٹ چھ اسمہ وریہ وزن دار تم پتہ چھ اسمہ تت کی سمارٹ میٹر لاگن ول یم سمارٹ میٹر آز چھ لاگان ام چھ اسمہ تت لاگن ول تم پتہ چھ تمو کرم کام تہ تمو چھ اکس تار لوم یم کن سہ گیٹ وسیت چھ امو بچ چھ اسمہ اتھی دیوارس تل گندان تمس پیمو سہ گیٹ پیٹھ تم سن چھ موت واقعہ گمہ دوستو بہ کر تہ برہ کن ویڈیو کلپ اکھ پلے ویڈیو وچھنا سیت سیت اگر تہ یت چینل پیٹھ آز گڈنک لٹ چھ آمت تیل کرزو چینل سبسکرائب اگر فیس بک کن چھ وچھان تیل کرزو فیس بک پیج فالو چلو دوستو وچھو تہ گوڈی ویڈیو کلپ یمن دشمنی دارن سزا سزا یم گیٹ یم تت گیٹ تھو بی جنابلی یمو دود درت تمن دے سزا بس شارٹس من یہ چھ لاپر بوس کام بوزن مزوری اچھا نون بچ دود مزوری نہ نہ یہ لاپروائی بوزن چھ لاپروائی ات کیا چھ گیٹ تے پٹا وا کڑا بوزن مزوری کرنی چھ لاپروائی چھ لاپروائی سراسر دشمنی دارن دشمنی گھن بہ کیا کر مے مو دن ملی اولاد توٹ چکر مودم تو کیا ون چھو تی کیا گھن جان چوک کڑی سزا کڑی سزا مل پانچویں کی شیمی پڑا بہت مزور کر مے گو یہ بچہ پرائیویٹ سانے ملازم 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 یہ بس کام چلا نہ سنس ات گیٹ پہ تو کھڑا یہ ضروری ہاں وت پہ بالکل روڈس پہ وت پہ آ کوچس من نہ مانا کرنا کسے مانا سنی وت